السلام علیکم ورحمۃ اللہ۔ اَسہِ چھِ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ آز چھِ أسۍ تُہنٛدِ موٗجوٗب آمٕژ بیٛاکھ اَکھ ڈرامہ ہٮ۪تھ، یَتھ زَن ناو چھُ غریٖب تہٕ خانٛدر۔ أکِس غریٖبَس کَم کَم سِتَم چھِ پٮ۪وان تُلٕنۍ، ییٚمہِ ساتَن زَن تٔمِس خانٛدر چھُ آسان کَرُن، یُس زَن سانہِ یَتھ کٔشیٖرِ منٛز آز لَبنہٕ چھُ یِوان دۄہَے۔ تہٕ أسۍ کَرو تیٚلہِ یہِ ویٖڈیو شروٗع۔ ویٖڈیو وٕچھزیو اینڈَس تامَتھ۔ بِلال صٲبا، دوٚپمَے مےٚ ہا ٲسِم تھوڑا پونٛسہٕ ضوٚرَتھ۔ ہتا مجبوٗری ہا چھَم، مُصیٖبت ہا ووٚتھُم مُصیٖبت، بوٗزتھا؟ دوٚپمَے تَلا وۄنۍ دِتہٕ مےٚ اَتہِ تھوڑا بہت رۄپیَس 2-4 ساس، بہٕ ہا دِمَے پَتہٕ واپَس ییٚمہِ ساتَن مےٚ بَنَن۔ ہتا نذیٖر صٲبا، ژےٚ پَیی چھے زِ بہٕ ہا چھُس پانہٕ مٔزوٗرۍ کَران، بہٕ ہا چھُس پانہٕ کَران چھانہٕ کٲم تہٕ کَماوان چھُس رۄپیہِ 10۔ کیٛاہ وَنَے ژےٚ بہٕ؟ مےٚ چھِ پانَس پریشٲنی، گَرِ ہا چھَم بٔڑ موج، کَرٕ کیٛاہ بہٕ؟ خانٛدر تہِ ہا چھُم یورٕ کَرُن۔ بہٕ ہا چھُس تھوڑا بہت پونٛسہٕ کَران جمع تہٕ بہٕ ہا ژھٕنہٕ ہا خانٛدر کٔرِتھ، بوٗزتھا؟ مےٚ ہا چھَم یورٕ موج تہِ گَرِ پالٕنۍ۔ دوٚپمَے، وَلہٕ کینٛہہ نہ چھُنہٕ، تَمہِ پَتہٕ تہِ ہا چھِ مےٚ رۄپیَس 2000 چَندَس۔ رَٹ، رَٹ، مےٚ ہا چھُ یُتُے، یُتُے ہا چھُ مےٚ، رَٹ، یہِ ما گٔیی ژےٚ۔ دوٚپمَے، آ بِلال صٲبا، ما بَر ژٕ غم کِہیٖنۍ۔ یُتھُے ہا مےٚ پونٛسہٕ یِن، بہٕ ہا دِمَے ژےٚ برابر پَنٕنۍ پونٛسہٕ واپَس۔ مےٚ ہا چھَم پَے زِ ژٕ چھُکھ مٔزدوٗرۍ کَران۔ اَہَن، اَتھ چھانہٕ کامہِ منٛز تہِ کوٗتاہ ہا چھُ آسان زینُن، گَرٕ تہِ ہا چھُ پٮ۪وان پَکناوُن۔ وَلہ کینٛہہ نہ چھُنہٕ، خۄدایا کَرِ سہلٕے، بہٕ ہا دِمَے ژےٚ جلدی یِم پونٛسہٕ واپَس۔ دوٚپمَے، وَلہٕ کینٛہہ چھُنہٕ، ییٚمہِ ساتَن بَننَے تہٕ تَمہِ ساتہٕ دیٖزِ۔ مجبوٗری نہ چھَنہٕ پانَس پرٛیشَر کھالُن کینٛہہ۔ کینٛہہ چھُنہٕ، ییٚمہِ ساتَن ژےٚ بَننَے تہٕ تَمہِ ساتَن دیٖزِ۔ دوٚپمَے، کیٛاہ باے بِلال صٲب، بِلال صٲب، بہٕ حظ چھُس چانہِ بدلہٕ آمُت وۄنۍ پَسار۔ دوٚپمَے ہسا، مےٚ ہسا چھُ چانہِ بدلہٕ کھسان ٹٮ۪نشَن۔ کیٛاہ وَنَے ژےٚ بہٕ؟ پانَس چھی نہٕ ژےٚ پونٛسہٕ کِہیٖنۍ، پانہٕ چھُکھ مٔزدوٗرۍ کَران، محنت کَران۔ گَرِ چھے سۄ بٔڑ موج، سۄ چھے پٮ۪وان پالٕنۍ، کُنہِ سٕے زٔنِس چھے پٮ۪وان گَرٕ پَکناوُن۔ مگر تَمہِ پَتہٕ تہِ وٕچھ کوٗتاہ نیک چھُکھ اللہ تعالیٰ ہَن کوٚرمُت۔ ییٚمِس تہِ کینٛہہ مدد چھِ آسان ضوٚرَتھ، تٔمِس چھُکھ کَران، چاہے پانَس آسنَے رۄپیہِ 10 یا نہ آسنَے، باقیَن چھُکھ مدد کَران۔ دوٚپمَے، مگر پَنُن تہِ سوٗنٛچ زِ ہا تھوڑا بہت۔ ژےٚ ہا چھُتھ تٔمِس بٔچی کوٚرمُت وعدٕ زِ ژٕ کَرَکھ تٔمِس سۭتۍ خانٛدر۔ دوٚپمَے ہا، پَتہٕ کَر کَرَکھ ژٕ خانٛدر؟ یہِ ہا چھِ ایج بَڑان آز۔ وٕچھان چھُکھ نا آز کۭتیٛاہ نوجوان چھِ خانٛدرٕ روٚس بِہِتھ۔ پَتہٕ ہا چھِ اِنسان لَگان یِمنٕے غلط کارَن کُن۔ بوٗزتھا؟ ٹاٹھیا، مےٚ ہا چھَم پَے مجبوٗری کیٛاہ کیٛاہ چھِ أکِس اِنسانَس کَرناوان۔ اَوَے ہا چھُس بہٕ باقیَن ہٕنٛز مدد کَران۔ اَہَن، مےٚ ہا چھِم پانہٕ وٕچھمٕتۍ بَچپَن پٮ۪ٹھَے سِتَم۔ مٲلِس بغٲر ہا پیٚیَم زِندگی گُزارٕنۍ۔ مول ہا گُزریوم ییٚلہِ بہٕ لۄکُٹ اوسُس۔ مگر کَرٕ کیٛاہ؟ ییٚلہِ نہٕ بہٕ باقیَن کَرٕ مدد، تہٕ تیٚلہِ کُس کَرِ یِمَن مدد؟ یِمَن ہا چھِ آسان کٲنٛسہِ پٮ۪ٹھ اُمید، تیٚلے ہا چھِ یِوان منٛگنہِ پونٛسہٕ۔ بوٗزتھا ٹاٹھیا؟ وَلہ خۄدا تعالیٰ ہا چھُ بوٚڑ، سُہ ہا کَرِ پَنُن چارٕ ٲخٕر، اِنشاء اللہ۔ بوٗزتھا ٹاٹھیا؟ وَلہ کینٛہہ نہ چھُنہٕ، خانٛدر تہِ ہا کَرو، کَرو ہا اورٕ یورٕ، مگر آز ہا چھُ درٛوٚگیومُت یہِ خانٛدر تہِ، وۄنۍ کیٛاہ کَرو؟ بِلال صٲبا، دوٚپمَے، آ ٹھیٖک ہا چھُ۔ وَلہ مۄکلاو یہِ کٲم، پَتہٕ ہا کھٮ۪مو بَتہٕ پھوٚل، پَتہٕ ہا بیٚہمو آرام سان۔ ژٕ تہِ ہا چھُکھ گۄڈٕ کَران محنت جان، بوٗزتھا؟ پان مہ تھکراو یوٗتاہ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ مۄکلاو یہِ جلدی پہمتھ یہِ کٲم، وَلہ بَتہٕ پھوٚلہ کھٮ۪مو، تھوڑا ہا کَڑو تھَکھ۔ ٹھیٖک ہا چھُ ٹاٹھیا، ییٚکیٛاہ آوُس، ییٚکیٛاہ آوُس تہٕ پَتہٕ کھٮ۪مو بَتہٕ پھوٚل۔ بِلال، ژےٚ ووٚنُے مےٚ دۄہَے زِ مےٚ ژھٕننَے گَرِکۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ پَتہٕ خانٛدر کٔرِتھ، پَتہٕ پَشتاوَکھ۔ بوٗزتھٕ؟ دَپَے مےٚ ہا مۄکلٲو یہِ گرٛیجویشَن تہِ کٔرِتھ۔ وٕچھِ، وٕچھِ، مےٚ ژھٕننَے پَتہٕ خانٛدر کٔرِتھ گَرِکۍ تہٕ پَتہٕ دَپَکھ مےٚ کوٚت گٔے سۄ۔ بوٗزتھٕ؟ دَپَے ژےٚ پَزِ وۄنۍ میٛٲنِس مٲلِس سۭتۍ کَتھ کَرٕنۍ، کیٛازِکہِ تِم چھِ وۄنۍ میون رِشتہٕ تہِ ژھاران۔ بوٗزتھٕ؟ دوٚپمَے نُصرت جانَے، بہٕ ہَے کَرٕ ہا چانٮ۪ن گَرِکٮ۪ن سۭتۍ کَتھ، مگر ژےٚ ہَے چھے پانہٕ پَے، مےٚ یۄس کٲم چھِ، تَتھ منٛز نَے چھُنہٕ پَنُن خرچہٕ تہِ نیران برابر بِلکُل تہِ کِہیٖنۍ۔ اَہنہِ ٲخٕر کِتھ کٲٹھۍ کَرٕ بہٕ چٲنِس مٲلِس سۭتۍ کَتھ؟ اَہنہِ سُہ پرٛژھٮ۪م نہ، دَپٮ۪م زِ ٲخٕر کَماوان تہٕ کَماوان کوٗتاہ چھُکھ؟ کِتھ کٲٹھۍ دی سُہ پنٛنہِ کورِ میٛٲنِس نِکاحَس منٛز؟ دوٚپمَے، وَلہٕ تَمہِ پَتہٕ تہِ ہا کَرٕ بہٕ کوٗشِش۔ بہٕ ہا وٕچھِ اگر مےٚ بیٚیہِ کُنہِ جایہِ مِلے بدل کینٛہہ کٲم، یَتھ منٛز رۄپیہِ 10 آسَن علاوٕ، تہٕ وٕچھو وۄنۍ تیٚلہِ ہے تُلہٕ بہٕ خانٛدرٕچ کَتھ۔ ژےٚ تہِ نَے گوٚژھُے پگاہ تکلیٖف واتُن کینٛہہ میٛٲنِس تَتھ گَرَس منٛز۔ ژےٚ چھے پَے زِ مےٚ چھَم بٔڑ موج، پَنُن پان ہَے چھُم پٮ۪وان پانَے پالُن۔ بَچپَنسٕے منٛز ہَے ترٛٲوٕم تعلیٖم تہِ، مٔزدوٗرۍ ہَے چھُس کَران۔ کَرٕ کیٛاہ، کَرٕ کیٛاہ ٲخٕر؟ بِلال، مےٚ چھَم پَے سٲلِم۔ ژٕ کیٛازِ چھُکھ مےٚ وَنان؟ مےٚ چھَنا پَے زِ ژےٚ کَم تکلیٖف چھِتھ تُلمٕتۍ بَچپَن پٮ۪ٹھَے۔ اَمے موٗجوٗب ہا چھَسے بہٕ چانہِ موٗجوٗبٕے وَنان۔ وٕچھِ، وٕچھِ یہِ نا پَتہٕ اَسہِ پَشتاوُن پیٚیہِ دۄشوٕنی۔ پَتہٕ پَشتاوو أسۍ ٲخٕر، مگر وقت نا آسہِ نہٕ پَتہٕ کِہیٖنۍ۔ دوٚپمَے، مےٚ ہے پَشتووُم دۄہَے، وُمرِ ہے پَشتووُم، مگر تَمہِ پَتہٕ تہِ ہے روٗدُس کٲم کَران، محنت مٔزدوٗرۍ ہے روٗدُس کَران تہٕ پَنُن گَرٕ ہے روٗدُس پَکناوان۔ مگر یہِ خانٛدر وٕچھی کوٗتاہ درٛوٚگ گوٚو آز۔ غریٖب نَے چھُنہٕ ہٮ۪کان بِلکُل تہِ خانٛدر کٔرِتھ کِہیٖنۍ۔ مگر تَمہِ پَتہٕ تہِ ہا کَرٕ بہٕ کوٗشِش، بہٕ ہا جُڑاو تھوڑا پونٛسہٕ تہٕ بہٕ ہا یِمہٕ چون گَرٕ تہٕ بہٕ کَرٕ چٲنِس باب جانَس سۭتۍ کَتھ۔ اچھا، تہٕ گوٚو یہِ چھا کَتھ؟ گوٚو میٛٲنۍ یہِ نُصرت جان، میٛٲنۍ یہِ کوٗر چھِ أمِس غریٖب ژھۄٹہٕ فقیٖرَس سۭتۍ عشق کَران۔ أمِس چھَنہٕ پَے زِ یہِ کَتھ دلدلَس منٛز چھُ وۄتھان۔ أمِس دِمہٕ ہا بہٕ أمِس سۭتۍ نِکاح کرنہٕ، تہِ چھُنہٕ ووٚتھمُتُے۔ اَنہِ چٲر، اَتہِ کیٛاہ مِلٮ۪س؟ دِ ژٕ أمِس آز گَرٕ یِنہٕ، أمِس تارٕ بہٕ آز غارِ فِکرِ۔ دوٚپمَے، آغزے منٛد چھُ ژےٚ ٲخٕر مٲلۍ سُنٛد ناو۔ ژٕ وٕچھی مےٚ کوٗتاہ عزت، مےٚ کوٗتاہ شہرت چھِ یَتھ سٲرسٕے گامَس منٛز۔ مگر ژٕ ہَے منٛدچھاوَکھ ٲخٕر میون ناو۔ ژےٚ آوٕے نَے أمِس ژھۄٹہٕ فقیٖرَس بغٲر کٕہٕنۍ تہِ أتھۍ۔ تِمَن نَے چھُنہٕ گَرِ شِکَس تہِ کِہیٖنۍ، شِکَس تہِ چھُنہٕ تِمَن گَرِ کِہیٖنۍ۔ دوٚپمَے، تَتہِ کیٛاہ ہَے مِلی ژےٚ اگر ژٕ تور گژھکھ خانٛدر کٔرِتھ؟ سُہ نَے چھُنہٕ پَنُن ہٮ۪کان کینٛہہ کَمٲوِتھ۔ بوٗزتھا، سُہ نَے چھُنہٕ پَنُن پان ہٮ۪کان پٲلِتھ تہٕ سُہ کیٛاہ پالی ژےٚ؟ دوٚپمَے، بہٕ پھٕٹراوَے زنٛگہٕ اگر ژٕ أزکی بعد اور درٛایَکھ۔ ژےٚ ہَے کَرَے بہٕ وۄنۍ خانٛدر جلد از جلد۔ یوٗت جلدی مےٚ ہیٚکہِ گٔژھِتھ، تیوٗت جلدی ہَے کَرناو بہٕ چون خانٛدر کٲنٛسہِ سۭتۍ۔ بوٗزتھَے، ژےٚ نَے دِمَے بہٕ وۄنۍ تٲر بِلکُل تہِ کِہیٖنۍ۔ باب جان، سُہ حظ چھُ نیک لٔڑکہٕ۔ تُہۍ اگر تٔمِس اَکہِ لَٹہِ کَتھ کٔرِو نا تٔمِس سۭتۍ، تُہۍ وٕچھِو سُہ کوٗتاہ نیک چھُ اللہ تعالیٰ ہَن کوٚرمُت۔ سُہ نہ چھُنہٕ حرامٕچ کمٲے کھٮ۪وان بِلکُل تہِ کِہیٖنۍ۔ پَنٕنۍ محنت مزدوٗرۍ کٔرِتھ چھُ پَنُن پان تہٕ پنٛنہِ ماجہِ پالان۔ باب جان، بہٕ روزٕ تٔتھۍ منٛز خۄش، مےٚ چھُنہٕ بیٚیہِ کِہیٖنۍ تہِ ضوٚرَتھ۔ یہِ دولت کَتھ چھِ لگان ٲخٕر؟ یہِ چھِ سٲلِم ترٛاوُن باب جان ییٚتہِ۔ تۄہہِ کیٛازِ بنووٕ یہِ خانٛدر باب جان درٛوٚگ؟ تُہۍ وٕچھِو، آز چھِنہٕ ہٮ۪کان غریٖب بِچور خانٛدر تہِ کٔرِتھ کِہیٖنۍ۔ باب جان، اَکہِ لَٹہِ اگر تُہۍ تٔمِس سۭتۍ کَتھ کٔرِو نا، تۄہہِ باسِوٕ زِ سُہ کوٗتاہ اَصٕل چھُ۔ ہتے دوٚپمَے، دم کَری، مٲلِس سۭتۍ چھَکھے ژٕ یِم کلام کران؟ ہاں؟ ژےٚ پَزِ ہا نَے مٲلِس بٕتھِ کَنہِ، ژےٚ گٔژھکھ شرٛپِتھ گژھٕنۍ، بوٗزتھا؟ مگر ژٕ وٕچھ، ژٕ کَم کلام چھَکھ کران مےٚ بٕتھِ کَنہِ۔ مےٚ چھَم پَے زِ سُہ کیٛاہ چھُ، سُہ کیٛاہ ہیٚکی ژےٚ تَتہِ دِتھ تَتھ غریٖب گَرَس منٛز۔ تَتہِ نَے مِلی بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے، ژٕ چھَکھ أکِس أمیٖر مٲلۍ سٕنٛز کوٗر، یہِ تھٲے یاد، یہِ نَے یہِ مٔشراوَکھ۔ ژٕ وٕچھی، ژےٚ کوٗتاہ عٲشو آرام دیُتُے مےٚ بَچپَن پٮ۪ٹھ، مگر تَتہِ کیٛاہ مِلی ژےٚ؟ تَتہِ نَے مِلی ژےٚ بِلکُل تہِ کِہیٖنۍ۔ دم کٔرِتھ بیٚہہ أنٛدرٕ کَمرَس منٛز، نیر، یِنہٕ بہٕ وٕچھَتھ نٮ۪بَر نیران، بہٕ پھٕٹراوَے تَمی ساتہٕ زنٛگہٕ۔ باب جان، اَکہِ لَٹہِ حظ، اَکہِ لَٹہِ کٔرِو تُہۍ میٛٲنِس وَننَس پٮ۪ٹھ تٔمِس سۭتۍ کَتھ بَس۔ اگر نہٕ تۄہہِ سُہ ٹھیٖک باسیووٕ نا، اگر تۄہہِ سُہ خراب لٔڑکہٕ باسیووٕ باب جان، بہٕ نہ حظ کَرٕ نہٕ تٔمِس سۭتۍ نِکاح بِلکُل تہِ کِہیٖنۍ۔ مگر تُہۍ وٕچھِو سُہ کوٗتاہ نیک چھُ، سُہ کوٗتاہ نیک چھُ اللہ تعالیٰ ہَن کوٚرمُت۔ سُہ حظ چھُ پَنٕنۍ مٔزدوٗرۍ کَران، محنت کَران، کَماوان تہٕ کھٮ۪وان چھُ۔ دوٚپمو حظ، کٲنٛسہِ پٮ۪ٹھ چھُنہٕ محتاج روزان بِلکُل تہِ کِہیٖنۍ۔ اللہ تعالیٰ حظ چھُ، یٲری چھَنَس اللہ تعالیٰ ہَن کٔرمٕژ۔ دوٚپمو حظ باب جان، تَمہِ پَتہٕ تہِ اگر نہٕ پونٛسہٕ چھِس، پونٛسو سۭتۍ ما چھِ رِشتہٕ بَنان؟ باب جان، پونٛسو بغٲر تہِ چھِ رِشتہٕ بَنان، مگر تُہۍ کیٛازِ چھِو نہٕ باب جان سَمجھان؟ بَس، اَکہِ لَٹہِ کٔرِو تُہۍ تٔمِس سۭتۍ کَتھ۔ دوٚپمَے ہا برادرا، دوٚپمَے ہا بہٕ ہا زانَن تٔمِس بِلالُن مول تانٮ۪تھ۔ دوٚپمَے ہا تِم ہا ٲسۍ، تٔمِس ہا اوس مول تہٕ بٕڈِبَب تہِ آسان یِہوٚے مٔزدوٗرۍ اکھ کران، گُزارٕ کران پَنُن تہٕ پَکناوان گَرٕ۔ دوٚپمَے ہا سانہِ کورِ کیٛاہ مِلہِ تَتھ گَرَس منٛز؟ بہٕ ہا چھُس پریشان، وۄنۍ وَن تہٕ ژٕے زِ کَرو کیٛاہ أسۍ؟ دَپمو حظ بٲجان، اَتھ منٛز چھُنہٕ زیادٕ سونٛچُن بِلکُل تہِ کِہیٖنۍ۔ آ، یہِ چھِ سیوٚدُے کَتھا، تَتھ غریٖب گَرَس منٛز کیٛاہ مِلہِ سانہِ أمِس نُصرت جانَس؟ أمِس حظ کَرو أسۍ بٔڑِس گَرَس منٛز خانٛدر۔ بوٗزوا؟ تَتھ گَرَس منٛز نہ حظ مِلہِ ژھۄٹہٕ بغٲر بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو، أسۍ حظ گِنٛدو تٔمِس سۭتۍ گیم۔ بوٗزوا؟ أسۍ حظ کَرو تٔمِس یور آلو۔ أسۍ حظ ہاوو تٔمِس اَصلی وَتھ۔ بوٗزوا؟ تٔمِس حظ ہاوو أسۍ اَصلی دُنیا کَتھ چھِ وَنان۔ بوٗزوا؟ مہ بٔرِو تُہۍ غم۔ سُہ حظ اَنون یور، تٔمِس سۭتۍ کَرو کَتھ۔ تۄہہِ وَنو بہٕ سٲلِم زِ تٔمِس کیٛاہ چھُ ٲخٕر وَنُن۔ سُہ نہ حظ ہیٚکہِ سُہ کِہیٖنۍ تہِ کٔرِتھ مُکمل، بِلکُل تہِ کِہیٖنۍ۔ بَس، تَمہِ پَتہٕ کیٛاہ؟ سُہ تہِ حظ ہَٹہِ وارٕ وارٕ پنٛنہِ جایہِ نِش۔ مۄکلیو ٹٮ۪نشَن۔ پَتہٕ کَرو نُصرت جانُن خانٛدر أسۍ دھوٗم دھام سان۔ اچھا، اگر ژےٚ میانہِ برادرا باسان چھُے زِ یی روزِ ٹھیٖک، تیٚلہِ ہا چھُ جان۔ دوٚپمَے ہا، تیٚلہِ گژھ ژٕ تہٕ تیٚلہِ بُلاوُن سُہ ژٕ یوٗرۍ۔ آ بٲے جان، مہ بٔرِو غم، ییٚکیٛاہ بہٕ درٛاوُس، بہٕ کَرٕ تٔمِس آلو۔ تٔمِس تارو أسۍ فِکرِ زِ ٲخٕر کٔہۍ چھُ گژھ۔ آ، تٔمِس چھا باسان أمیٖر گَرَس منٛز اَتھٕ ترٛاوُن چھُ مخمل کینٛہہ کَتھ؟ تٔمِس چھَنہٕ وٕنہِ پَے زِ تٔمۍ کَمَن سۭتۍ کٔر گِڑ۔ تٔمِس تارو أسۍ فِکرِ۔ ایا، دوٚپمَے ہا بِلال صٲبہ، دوٚپمَے ہا قٕسمت ہا کھُلیوُے۔ دوٚپمَے دَپان ژٕ چھُکھ چاہان نُصرت جانَس سۭتۍ نِکاح پَرٕنۍ۔ اَدٕ ٹھیٖک ہَے چھُ تیٚلہِ، دوٚپمَے تٕہٕنٛدۍ مٲلۍ بُلاو نا گَرٕ۔ تٔمۍ دوٚپنَے گَرٕ یُن تہٕ تٔتھٕے کَرو کَتھ۔ بوٗزتھا؟ اہن حظ، اہن حظ انکل، بہٕ تہِ حظ چھُس چاہان، بہٕ تہِ چھُس چاہان۔ ؤلِو ٹھیٖک چھُ انکل، بہٕ حظ یِمہٕ توٗرۍ انشاء اللہ۔ یُتھُے بہٕ کٲم سپداو تہٕ بہٕ حظ یِمہٕ توٗرۍ پتہٕ۔ آ، مگر یِم پَلو وَلو یہِ زِ صاف کٔرِتھ۔ دوٚپمَے، یِنہٕ یِتھَے کٔنۍ یِکھ تور تہٕ مےٚ تہِ منٛدچھاوٮ۪کھ نَس۔ صاف پہمتھ پَلو ییٖزِ کٔرِتھ، یِنہٕ یِتھَے کٲٹھۍ یِکھ یہِ کوٚش ووٚش ہٮ۪تھ تور۔ اَصٕل پٲٹھۍ ییٖزِ، بوٗزتھا؟ بیٚیہِ ییٖزِ جلدی، یِنہٕ اَسہِ پرٛارناوُن تھاوَکھ۔ نہ حظ انکل، تِژھ کَتھ نہ حظ چھَنہٕ۔ بہٕ حظ یِمہٕ ٹھیٖک پٲٹھۍ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ پٔکِو حظ تُہۍ انکل، ییٚکیٛاہ بہٕ تہِ مۄکلاو کٲم تہٕ بہٕ حظ یِمہٕ توٗرۍ۔ دوٚپمَے ہا گوٚبرا، دوٚپمَے کیٛاہ چھُے ژےٚ ناو؟ آ، بِلال صٲب۔ بِلال صٲبا، دوٚپمَے ہا، یہِ چھُکھ وٕچھان یہِ میون گَرٕ، یہِ میٲنۍ حویلی، یہِ ہا چھِ مےٚ بنٲومٕژ پننہِ محنتہِ سۭتۍ۔ دوٚپمَے آسہِ ٲس ستھ پیرِ ہا آسہٕ اَسہِ أمیٖر خاندان۔ بوٗزتھا؟ دوٚپمَے ہا، بہٕ کِتھ کٲٹھۍ کَرٕ پننہِ کورِ تَتھ گَرَس منٛز خانٛدر، یَتھ گَرَس منٛز نہٕ پگاہ تٔمِس کینٛہہ کھٮ۪نہٕ خٲطرٕ تہِ مِلہِ کِہیٖنۍ۔ یہِ نہ چھُنہٕ جان کِہیٖنۍ۔ مگر تَمہِ پَتہٕ تہِ ہا چھُ مےٚ ژےٚ خٲطرٕ اَکھ آفر۔ اگر ہا ژےٚ یہِ آفر منظوٗر چھُے تہٕ گوٚو جان، اگر نَے منظوٗر چھُے، اَدٕ تیٚلہِ ترٛاو تہٕ خواب تہٕ خیال ژٕ أتتھٕے، نیر تہٕ کر تہٕ پَنٕنۍ مٔزدوٗریا ؤزدوٗریا یۄس کران چھُکھ، پَکناو تہٕ پَنُن گَرٕ۔ کر کٲنٛسہِ غریٖب کورِ سۭتۍ خانٛدر، گوٚو جان۔ کَتھ چھُو اَتھ محبتَس پَتہٕ لٔگۍمٕتۍ، ییٚلہِ نہٕ تُہۍ اَکھ کوٗر ہیٚکِوُن پٲلِتھ، تیٚلہِ کیٛاہ فٲیدٕ چھُو تۄہہِ خانٛدر کَرنُک؟ میٛانہِ کورِ گوٚژھ سُہ گَرٕ مِلُن، ییٚتھَس نہٕ تٔمِس پگاہ پیٚیہِ محنت کَرٕنۍ، مٔزدوٗرۍ کَرٕنۍ، سۄ گٔژھ عٲشَن تہٕ آرامَن منٛز روزٕنۍ۔ بوٗزتھا؟ بوز میٛٲنۍ کَتھ، ژےٚ خٲطرٕ چھُ یہِ آفر زِ اگر ژےٚ أکِس رٮ۪تَس منٛز 10 لَچھ رۄپیہِ ہیٚکِتھ اِنتظام کٔرِتھ، تیٚلہِ مانہٕ بہٕ زِ بہٕ دِمنَے ژےٚ پَنٕنۍ کوٗر نِکاحَس منٛز۔ تیٚلہِ مان زِ ژٕ ہٮ۪کَکھ پگاہ میٛانہِ کورِ پٲلِتھ۔ مگر اگر نہٕ ژےٚ یہِ ٹایمَس پٮ۪ٹھ پونٛسہٕ مُکمل کٔرِتھ بِلکُل تہِ کِہیٖنۍ، تیٚلہِ ترٛٲوزِ خواب تٔتتھٕے، یِنہٕ بہٕ تَمہِ پَتہٕ وٕچھَتھ بار دُبار میٛانہِ کورِ کُن أچھ تُلان۔ یاد تھٲیزِ، بہٕ ژھٕنَے یِم لال کٔڑِتھ۔ دوٚپمو حظ انکل، ٹھیٖک چھُ، مےٚ چھَم تُہٕنٛز شرط منظوٗر، مگر بہٕ حظ وَنو انکل اَکھ کَتھ۔ تَمہِ پَتہٕ کیٛاہ حظ گوٚو زِ تُہۍ چھِو أمیٖر تہٕ أسۍ چھِ غریٖب، مگر اللہ تعالیٰ ہَن چھِ أسۍ اَکی میٚژِ ہِنٛدۍ بَنٲومٕتۍ۔ یِم حظ چھِ اَسہِ بَنٲومٕتۍ یِم رِشتہٕ، أمیٖر غریٖب۔ یِم حظ چھِ سوسایٹی منٛز اَکھ بٮ۪مٲرۍ، یۄس حظ پھٔہلان چھِ۔ غریٖب حظ چھُ غریٖبٕے روزان تہٕ أمیٖر چھُ أمیٖرٕے بَنان۔ اَسہِ نہ حظ چھُنہٕ حق تہِ مِلان پَنُن کُنہِ جایہِ اَتھ برابر کِہیٖنۍ، کیٛازِ أسۍ حظ چھِ ایٖماندٲری سان پَنٕنۍ رۄپیہِ 10 کَماوان، حلہٕ حالٕچ ژوٚٹ چھِ کھٮ۪وان، بیٚیہِ سُنٛد حق نہ حظ چھِنہٕ کھٮ۪وان بِلکُل تہِ کِہیٖنۍ۔ مگر ییٚلہِ تۄہہِ مےٚ یہِ شرط دیُتوٕ، ؤلِو حظ، کینٛہہ نہ حظ چھُنہٕ انکل، بہٕ حظ کَرٕ تَمہِ پَتہٕ تہِ محنت مٔزدوٗرۍ، بہٕ حظ کَرٕ کینٛہہ نَتہٕ کینٛہہ تہٕ بہٕ حظ جُڑاو یِم رۄپیَس 10 لَچھ، پَتہٕ حظ کَرٕ بہٕ خانٛدر۔ مہ حظ بٔرِو غم، مےٚ حظ چھُ تُہُنٛد شرط قبوٗل۔ آ، مگر یاد تھٲیزِ میٛٲنۍ کَتھ، اگر نہٕ أکِس رٮ۪تَس منٛز ژےٚ مُکمل ہیوٚکُتھ یہِ شرط کٔرِتھ، تیٚلہِ ترٛٲیزِ خانٛدرُک خیال أتۍ نَسٕے۔ بس، تَمہِ پَتہٕ تھٲیزِ نہٕ میٛانہِ کورِ سۭتۍ کٕہٕنۍ تہِ رِشتہٕ۔ بوٗزتھٕ؟ واے میٛانہِ خۄدا صٲبا، اَسہِ غریٖبَن پٮ۪ٹھ چھُنہٕ کٲنٛسہِ تہِ آر نہ اِنصاف یِوان۔ میٛانہِ خۄدا صٲبا، ییٖتیٛاہ مُشکِلات ٲسۍ مےٚ زِندگی منٛز، تِم ٲسیا کَم؟ میٛانہِ خۄدا صٲبا، وۄنۍ پیٚیِم بیٚیہِ۔ وۄنۍ چھِم رۄپیَس 10 لَچھ، 10 لَچھ چھِم وۄنۍ جمع کَرٕنۍ۔ مےٚ ووٚن أمِس نُصرت جانِس بابَس زِ دوٚپمَس، بہٕ جُڑاوَکھ رۄپیَس 10 لَچھ، مگر ٲخٕر اَنہٕ کَتہِ بہٕ یوٗتاہ رقم؟ بہٕ چھُس مُشکِلی رٮ۪تَس رۄپیَس 5-6 ساس رۄپیہِ زینان، مگر کَرٕ کیٛاہ بہٕ؟ واے میٛانہِ خۄدا صٲبا۔ دوٚپمَے بِلال صٲبا، خٲرٕے چھِیا؟ ژٕ ہا چھُکھ باسان مایوٗس تہٕ اُداس۔ کیٛاہ دٔلیٖل، خٲرٕے چھا؟ سٲلِم چھا ٹھیٖک؟ ژٕ ہا گٔیوکھ أمِس نُصرت جانُن گَرٕ، تَتہِ کیٛاہ ووٚنہوے؟ ہاں؟ دوٚپمَے لالا، دوٚپمَے میٛانہِ ٹاٹھیا، کیٛاہ وَنہٕ ہَن؟ ژےٚ پَیی چھے، اَسہِ غریٖبَن سۭتۍ حظ چھِ دۄہَے یِوان اَکوے چیٖز کَرنہٕ، سُہ ہا گوٚو کھِلواڑ۔ اَسہِ سۭتۍ حظ چھِ دۄہَے یِوان گیمہٕ گِنٛدنہِ، بیٚیہِ نہ کِہیٖنۍ۔ أسۍ حظ چھِ دۄہَے تھاوان اَتھ زالَس منٛز، اَتھ غریٖبی ہِنٛدِس زالَس منٛز۔ أسۍ نہ چھِنہٕ ہٮ۪کان سیوٚد پٲٹھۍ خانٛدَر تہِ کٔرِتھ کِہیٖنۍ، نہ ہٮ۪کان پَنٕنۍ فیملی بَنٲیِتھ۔ دوٚپمَیا میٛانہِ ٹاٹھیا، تٔمۍ ہا ووٚننَم، دوٚپنَم زِ أکِس رٮ۪تَس منٛز چھی ژےٚ 10 لَچھ رۄپیہِ کَرٕنۍ جمع، اَتے ہٮ۪کَکھ ژٕ أمِس نُصرت جانَس سۭتۍ خانٛدَر کٔرِتھ۔ دوٚپُن ہا، اگر نہٕ ژےٚ یِم جمع گٔیی، بَس، تیٚلہِ سوٗنٛچ زِ نہٕ خانٛدرُک بِلکُل تہِ کِہیٖنۍ۔ اے دوٚپمَے، یوٗت ظُلُم، یوٗت ظُلُم نہ چھُنہٕ ٹھیٖک بِلکُل تہِ کِہیٖنۍ۔ پَزِ ہا تٔمِس یہِ وَنُن، ییٚلہِ زَن تٔمِس پَے ٲس زِ یہِ بِلال احمد نہ چھُنہٕ ہٮ۪کان، یہِ نہ چھُنہٕ ہٮ۪کان پَنُن گُزارٕ تہِ پوٗرٕ کٔرِتھ کِہیٖنۍ۔ وۄنۍ گوٚو ٲخٕر چھُ مول، سونٛچنُے چھُس، مگر تَمہِ پَتہٕ تہِ 10 لَچھ رۄپیہِ، یہِ نہ چھُنہٕ جان بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہا چھُم پنٛنِس پانَس پٮ۪ٹھ بھروسہٕ، بیٚیہِ ہا چھُم ژےٚ پٮ۪ٹھ بھروسہٕ زِ اگر حظ ژےٚ کینٛہہ تہِ پیٚیی نہ کَرُن، ژٕ ہا کَرَکھ، مگر ژٕ نہ دِکھ تٔمِس نُصرت جانَس فاقہٕ شۄنٛگنہٕ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے ہا، ژٕ ہا کھیٛاناوہَن سُہ دۄن وقتَن ہُنٛد کھٮ۪ن، مگر فاقہٕ نہ دِیہَس نہٕ شۄنٛگنہٕ زٕہٕنۍ تہِ۔ مگر تَمہِ پَتہٕ تہِ یِم أمیٖر لُکھ، یِمَن ہا چھِ صرف پونٛسَے یِوان أتھۍ، بیٚیہِ نہ چھُکھ یِوان أتھۍ بِلکُل تہِ کِہیٖنۍ۔ یوٗت پونٛسہٕ تہٕ تیوٗت لالٕچ۔ دوٚپمَے ٹاٹھیا، ٲخٕر حق ہا چھُس، حق ہا چھُس بنان زِ سُہ ژھانٛڈِ پننہِ کورِ ہُنٛد فیوٗچر اصلہِ جایہِ۔ أہنٛزِ کورِ نہ گوٚژھ پگاہ تکلیٖف واتُن بِلکُل تہِ کِہیٖنۍ۔ وَلہ لالا، کینٛہہ نہ چھُنہٕ۔ میٛانہِ ٹاٹھیا، وٕچھِ ژےٚ ہا چھے پَیی، بچپن پٮ۪ٹھ کۭژ محنت تہٕ مزدوٗرۍ کٔر مےٚ۔ مےٚ کۭتیٛاہ مُشکِلات آیِم پننہِ زندگی منٛز، مگر تَمہِ پتہٕ تہِ نہ ہیوٚت نہٕ مےٚ پتھ بِلکُل تہِ کِہیٖنۍ۔ بہٕ ہا اوسُس باقین ہٕنٛز مدد کران، مگر پانہٕ ہا اوسُس تَمہِ پتہٕ تہِ ایڈجسٹ کران لایفہِ منٛز۔ مگر وۄنۍ ہا یُس مےٚ بٕتھِ کنۍ آو نا یہِ مُصیٖبت، یہِ ہا چھُ میانہِ زندگی ہُنٛد ساروی کھۄتہٕ بوٚڑ تہٕ مُشکِل اکھ مُصیٖبت۔ دوٚپمَے ہا ٹاٹھیا، بہٕ ہا کرٕ کینٛہہ، بہٕ ہا جُڑاو پونٛسہٕ، بہٕ ہا کرٕ محنت مزدوٗرۍ، بہٕ ہا ہٮ۪مہٕ کٲنٛسہِ قرضہٕ ورضہٕ، مگر بہٕ ہا جُڑاو یِم پونٛسہٕ یَتھ۔ دوٚپمَے یارا، ژےٚ نِیَتھ مےٚ نِش پونٛسہٕ۔ دوٚپمَے مےٚ چھےٚ وٕنکٮ۪س مجبوٗری، تَلہ مہربٲنی کٔرِتھ مےٚ دِتا تِم پونٛسہٕ، بَلاے لَگَے۔ مےٚ چھِ پَے زِ یُس سُہ رقم چھُ، تِم رۄپیَس 2-3 ساس، تِمو سۭتۍ نہ ہیٚکہِ نہٕ أنِتھ کِہیٖنۍ۔ مگر ٲخٕر ہا چھُم کینٛہہ نَتہٕ کینٛہہ کَرُن۔ مےٚ چھِ وٕنکٮ۪س سٮ۪ٹھاہ مجبوٗری، مےٚ چھِم رۄپیَس 10 لَچھ ضوٚرَتھ۔ دوٚپمَے بہٕ ہا کَرٕ کینٛہہ تہِ، مےٚ دیٛاناوتا کُنہِ جایہِ پونٛسہٕ بیٚیہِ اگر ژےٚ مِلنَے، بَلاے لَگَے۔ ہتا دوٚپمَے بِلال صٲبا، ژےٚ کَتھ خٲطرٕ چھُے یوٗتاہ رقم؟ ہتا یے بوٚڑ رقم چھُ، مےٚ نَے چھُنہٕ زندگی منٛز پانہٕ وٕچھمُت یوٗتاہ بوٚڑ رقم۔ اہن، ژےٚ کَتھ خٲطرٕ چھُے ٲخٕر یوٗتاہ رقم؟ خٲرٕے چھا؟ وَلہ ییٚلہِ ژےٚ یوٗتاہ رقم چھُے ضوٚرَتھ، بہٕ ہا کَرٕ تیٚلہِ نفرَس أکِس سۭتۍ کَتھ۔ تٔمِس سۭتۍ ہا ہٮ۪مو تھوڑا بہت، ہا چھِ تٔمِس سۭتۍ زان۔ مےٚ نہ چھُنہٕ زانٛہہ پانہٕ تُلمُت زندگی منٛز یوٗتاہ رقم قرضَس پٮ۪ٹھ۔ بوٗزتھا؟ دوٚپمَے وَلہ تیٚلہِ ہا کَرو کَتھ، مگر مےٚ وَن ٲخٕر خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ دوٚپمَے کیٛاہ وَنَے؟ غریٖبی ہِنٛدۍ سِتَما بیٚیہِ نہٕ کِہیٖنۍ۔ غریٖبَن ہا چھِ دۄہَے مذاقٕے کَران سٲلِم۔ وٕچھِ، ژےٚ چھے پَیی زِ مےٚ اوس تٔمِس نُصرت جانَس سۭتۍ خانٛدَر کَرُن، مگر تٕہٕنٛدۍ مٲلۍ ہا تھوٚونَم شرط۔ دوٚپنَم، رۄپیَس 10 لَچھ کَر جمع۔ اگر نہٕ 10 لَچھ ہیٚکہِ جمع کٔرِتھ تہٕ خانٛدَر تہِ سَپدی نہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا، اَمے موٗجوٗب ہا چھِم پونٛسَن ہِنٛز ضروٗرت۔ کیٛاہ؟ ہتا یہِ ہا گوٚو بِلال صٲبا تاوَن۔ بوٗزتھا، خانٛدَر ہا درٛۄگیو اَمے موٗجوٗبَن۔ اَمے موٗجوٗب نہ چھُنہٕ ہٮ۪کان کانٛہہ خانٛدَر تہِ وۄنۍ کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ اَسہِ ہا چھُ پٮ۪وان وُمبرِ پیٛارُن، یوٚتامَس أسۍ بَڑان چھِ۔ تَمہِ پَتہٕ تہِ نہ چھُنہٕ خانٛدَر بَنان اَسہِ کِہیٖنۍ۔ گَرا چھِ آز پٮ۪وان داج دیُن۔ گَرا چھِ گۄڈٕ وٕچھان أمۍ کوٗتاہ پوٚرمُت لیوٚکھمُت چھُ۔ گَرا چھِ وٕچھان یِمَن کِژھ فیملی چھِ گَرِ۔ پونٛسہٕ چھِکھا؟ ہُہ چھُکھا، یہِ چھُکھا، سٹیٹس چھُکھا؟ کیٛاہ وَنہٕ بہٕ، یہِ خانٛدر کوٗتاہ مُشکِل گوٚو أکِس غریٖب سٕنٛدِ خٲطرٕ۔ دوٚپمَے گوٚبرا، دوٚپمَے یہِ سۄن ہا وُچھ مےٚ، یہِ ہا چھُ پرٛون سۄن، اَتھ ہا یی ژےٚ رقم جان پہمتھ، مگر زیادٕ تہِ نہ یِیَس نہٕ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ یِمَے رۄپیَس 5 لَچھ تامَتھ ہا ہٮ۪کَنَے اَتھ ارینج گٔژھِتھ، بیٚیہِ نہ کِہیٖنۍ، بوٗزتھا؟ وۄنۍ ہا چھُکھ ژٕ پنٛنے گامُک، وۄنۍ ہا کَرٕ بہٕ تَمہِ پَتہٕ تہِ کوٗشِش، تھوڑا ہا وٕچھِ بہٕ زیادٕ پہمتھ رقم اگر مِلے تہٕ ٹھیٖک، اگر نہٕ مِلے تہٕ تیٚلہِ ہا چھی تِمنٕے رۄپیَن 5 لَچھَن منٛزٕے گُزارٕ کَرُن۔ دوٚپمَس، انکل، یہِ حظ چھُم تٔمِس بٕجہِ ماجہِ ہُنٛد سۄن۔ تٔمی حظ دیُتنم، دوٚپنم، "نیر کر کُنہِ جایہِ اَتھ گُزار، نیر وٕچھ کُنہِ جایہِ اَتھ ما گژھی اَتھ سۄنَس کینٛہہ۔" دوٚپُن، "مےٚ تہِ چھُنہٕ بکار لگان کِہیٖنۍ، یہِ تھایو مےٚ پننہِ نۄشہِ خٲطرٕ۔" مگر دوٚپُن، ییٚلہِ وۄنۍ مجبوٗری آیہِ، تیٚلہِ ژھٕن تہٕ یہِ کٕنتھٕے۔ مےٚ حظ چھِم رۄپیَس 10 لَچھ رۄپیہِ ضوٚرَتھ۔ وٕنکٮ۪س حظ چھَم سٮ۪ٹھاہ مجبوٗری انکل۔ ؤلِو، ؤلِو تُہۍ وٕچھزیو تَمہِ پَتہٕ تہِ، اَتھ ما یی تھوڑا زیادٕ پہمتھ رقم تہٕ۔ ٹھیٖک چھُ تیٚلہِ انکل۔ ہتا گوٚبرا، دوٚپمَے مہ بَر غم۔ وَلا کینٛہہ نہ چھُنہٕ، بہٕ ہا وٕچھِ تَمہِ پَتہٕ تہِ۔ بہٕ وٕچھِ اَتھ ما سَپدِ کینٛہہ رقم، ما ہَرٮ۪س تھوڑا بہت۔ مہ بَر غم، بہٕ ہا ہٮ۪کہٕ سَمجِتھ۔ دوٚپمو حظ برادر، آز حظ مۄکلیو تٔمِس بِلال احمدس سُہ وقت۔ آز حظ گوٚو برابر رٮ۪تھ، تٔمِس حظ ٲسۍ پونٛسہٕ جمع کرٕنۍ، مگر مےٚ نہ حظ باسان تٔمۍ کیٛاہ آسن تِم پونٛسہٕ جمع کٔرمٕتۍ۔ أسۍ حظ کرو کٲم، أسۍ حظ گژھو آز تور سٲرسٕے گامس بٕتھِ کنہِ تہٕ أسۍ حظ ونو توتہِ سارنٕے گام والٮ۪ن زِ اسہِ دِژو أمِس موقعہٕ، مگر اگر نہٕ تٔمۍ پونٛسہٕ ٲسۍ جمع ہیٚتمٕتۍ کٔرِتھ، سٲری گام وٲلۍ حظ روزن شہادت زِ اسہِ نہ حظ کوٚر أمِس پٮ۪ٹھ ظُلُم بِلکُل تہِ کِہیٖنۍ۔ آ، آ، پوٚز چھُکھ ژٕ وَنان۔ دوٚپمَے ہا، تیٚلہِ ہا کَرو کٲم، أسۍ ہا وۄتھو جلدی تہٕ أسۍ گژھو تور۔ سارنٕے گام والٮ۪ن بٕتھِ کَنہِ ہا گژھو أسۍ تہٕ تٔمِس ہا کَرو أسۍ آز سۄ بے عزتی۔ سُہ نہ گوٚژھ نہٕ بار دُبار سٲنِس گَرَس کُن نظر تُلُن بِلکُل تہِ کِہیٖنۍ۔ کیٛاہ سا بِلال احمد، آز اوسُے ژےٚ لاسٹ دۄہ، آز گوٚو رٮ۪تھ برابر مُکمل۔ دوٚپمَے، کٔرِتھٕ ژےٚ 10 لَچھ رۄپیہِ جمع، ہیوٚتتھٕ ژےٚ کینٛہہ کٔرِتھ کِنہٕ کِہیٖنۍ؟ انکل، مےٚ حظ کٔرٕم پنٕنۍ کِنۍ سٮ۪ٹھاہ کوٗشِش، مگر مےٚ نہ حظ ہیٚکۍ نہٕ 10 لَچھ رۄپیہِ جمع کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ رۄپیَس 8 لَچھ حظ کٔرۍ مےٚ جمع ٹوٹل۔ مےٚ حظ کٕنُم پننہِ بٕجہِ ماجہِ ہُنٛد سۄن تامَتھ۔ سٲلِم حظ کٕنُم، مگر بس حظ ہیٚکِم یِم 8 لَچھ رۄپیہِ جمع کٔرِتھ بیٚیہِ نہٕ کِہیٖنۍ۔ بہٕ حظ چھُس دَپان، مےٚ کٔرۍ یِم 8 لَچھ جمع، مےٚ دِیِو تھوڑا بیٚیہِ وقت تہٕ بہٕ کَرٕ ہا بیٚیہِ پونٛسہٕ جمع۔ مےٚ حظ گژھن بیٚیہِ رۄپیَس 3 لَچھ، 3 لَچھ حظ گژھن مےٚ بیٚیہِ جمع۔ دوٚپمَے ہا، دوٚپمَے ہا، ژٕ چھُکھا 3 لَچھَن ہٕنٛز کَتھ کَران؟ ہتا ژٕ کِتھ کٲٹھۍ ہٮ۪کَکھ تِم 11 لَچھ رۄپیہِ جمع کٔرِتھ، ییٚلہِ نہٕ ژےٚ 10 لَچھ رۄپیہِ ہیٚکِتھ جمع کٔرِتھ؟ بَس، ییٚتہِ چھِ سٲری گامہٕ وٲلۍ شہادت زِ اَسہِ ہا دِژووُے ژےٚ وقت، اَسہِ دِژووُے ژےٚ اَکھ موقعہٕ، مگر ژےٚ نا ہیوٚکُتھ نہٕ سٲنۍ شرط مُکمل کٔرِتھ کِہیٖنۍ۔ بَس، وۄنۍ نا وٕچھزِ نہٕ سانہِ أمِس کورِ کُن بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ ہا مۄکلیو سٲلِم رِشتہٕ أمِس تہٕ ژےٚ درمیان یُس تہِ رِشتہٕ اوس۔ چون خانٛدر نا سپدِ نہٕ وۄنۍ أمِس سۭتۍ بِلکُل تہِ کِہیٖنۍ۔ انکل، بس اکھ موقعہٕ، اکھ موقعہٕ دِیِو بس انکل، بس سۄمبراو دۄن ژۄن دۄہن منٛز پونٛسہٕ۔ بس، بس، مےٚ دیٖتو اکھ موقعہٕ انکل، وۄنۍ کیٛاہ، مےٚ حظ چھم آش دِلس، بہٕ حظ سۄمبراو پونٛسہٕ، مہ بٔرِو تُہۍ غم انکل، بہٕ حظ کرٕ محنت مزدوٗرۍ۔ دوٚپمو ہا، تُہۍ وٕچھوا أمۍ بِلال صٲبن کۭژاہ مدد کٔر اَسہِ رنٛگہٕ رنٛگہٕ ہر وِزِ۔ ییٚمہِ ساتن تہِ اَسہِ ضروٗرت ٲس آسان پونٛسن ہٕنٛز، یہِ ہا اوس برونٛٹھ کُن یِوان۔ یہِ نا اوس نہٕ پانس تھاوان رۄپیہِ 10 چندس، مگر اَسہِ اوس دِوان۔ وٕنکٮ۪س ہا چھِ أمِس مجبوٗری، وٕنکٮ۪س ہا چھِ أمِس پونٛسن ہٕنٛز ضروٗرت۔ اگر نا أسۍ أہٕنٛز مدد کرو وٕنکٮ۪س، تہٕ تیٚلہِ کُس کرِ؟ تیٚلہِ نا روزِ نہٕ کٲنٛسہِ کٲنٛسہِ پٮ۪ٹھ بھروسہٕ تہِ کِہیٖنۍ۔ پوٚز ہا چھُکھ ژٕ وَنان، یہِ نا اوس منٛزٕ رَٹان پونٛسہٕ تہِ واپس پَتہٕ کِہیٖنۍ۔ یہِ ہا اوس دَپان، "تُل تھٲیِو أتھی، تۄہہِ چھُو وٕنکٮ۪س ضوٚرَتھ۔" دوٚپمَے، اَسہِ ہا پَزِ وٕنکٮ۪س أہٕنٛز مدد کَرٕنۍ۔ دوٚپمَے، بوبے، ژٕ وٕچھی أمۍ کۭژاہ مدد چھِ اَسہِ کٔرمٕژ۔ اَسہِ نے اوس نہٕ آسان منٛزٕ کھٮ۪نہٕ خٲطرٕ تہِ کِہیٖنۍ۔ یِہوٚے اوس یہِ بِلال بَے دِوان اَسہِ پونٛسہٕ، پَتَے ٲسۍ اَنان راشن۔ دوٚپمَے، وٕچھی وٕنکٮ۪سٕے چھِ اَسہِ پونٛسہٕ، اَسے پَزِ أمِس مدد کَرٕنۍ وٕنکٮ۪س۔ نَے اَہنہِ کورِ، پوٚز ہے چھَکھ وَنان۔ اَسے پَزِ أہٕنٛز مدد کَرٕنۍ، بِچٲرِس چھِ وٕنکٮ۪س پونٛسَن ہٕنٛز ضوٚرَتھ۔ نَے ٲخٕر ٲخٕر أمِس تہِ چھُ خانٛدر کَرُن۔ نَے ژٕ وٕچھِ خانٛدر کوٗتاہ درٛۄگیو۔ غریٖب چھُنہٕ ہٮ۪کان بِچور کٔرِتھ کِہیٖنۍ۔ وَلَے سٲری مِلو تہٕ أمَے سۄمبراوو پونٛسہٕ، أمِس بِچٲرِس ہا دِمو۔ أمۍ ہے چھِ اَسہِ رنٛگہٕ رنٛگہٕ کٔرمٕژ مدد۔ دوٚپمَے بِلال صٲبا، مہ بَر غم، ساروی گام والیو ہا کٔر آز مدد۔ ژےٚ ہا چھَتھ یِمن ہر رنٛگہٕ کٔرمٕژ مدد، یِمن نا گوٚو سُہ مٔشِتھ بِلکُل تہِ کِہیٖنۍ۔ یِمن ہا پیوٚو سٲلِم سُہ یاد۔ یِمو ہا دِتی ژےٚ رۄپیَس 2 لَچھ جمع کٔرِتھ، بوٗزتھا؟ رَٹ، رَٹ، یہِ ما چھی تھوڑا رقم؟ یہِ ہا گوٚوُے وۄنۍ برابر، ہا گٔیی 10 لَچھ رۄپیہِ۔ نیر، نیر گژھ تٔمِس نُشرت جانَس نِش۔ ترٛاو تٕہٕنٛدِس مٲلِس بٕتھِ کَنہِ یِم پونٛسہٕ، دَپَس، "رَٹھ، مےٚ کٔرۍ پونٛسہٕ جمع تہٕ وۄنۍ کَرٕ بہٕ چانہِ کورِ سۭتۍ خانٛدر۔" دوٚپمَے ہا میٛانہِ بایا، اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ پٔزی۔ ژٕ وٕچھِ، مےٚ پھٕچے وۄنۍ اُمید تہِ۔ مےٚ نا ٲسٕم نہٕ وۄنۍ اُمید تہِ بقایات بِلکُل تہِ کِہیٖنۍ۔ پَنٕنۍ کِنۍ ہا کَریٚم کوٗشِش سٮ۪ٹھاہ، مگر پونٛسہٕ نا ہیٚکِم نہٕ برابر جوٗڑِتھ بِلکُل تہِ کِہیٖنۍ۔ مگر تۄہہِ ہا روٗدوٕ یاد زِ مےٚ چھِ تُہٕنٛز مدد کٔرمٕژ۔ ٲخٕر ہا کٔروٕ تۄہہِ میٛٲنۍ مدد۔ ٹھیٖک ہا چھُ، بہٕ ہا گژھٕ ییٚکیٛاہ وۄنۍ جلدی تہٕ بہٕ گژھٕ تور تہٕ بہٕ کَرٕ پَتہٕ تٔمِس سۭتۍ نِکاح۔ اَدٕ پَتہٕ کیٛاہ اوس؟ پَتہٕ کوٚر بِلال صٲبَن تٔمِس نُصرت جانَس سۭتۍ نِکاح۔ یِتھ کٲٹھۍ سپدیو تٔمِس غریٖب بِلال صٲبُن نِکاح تہِ مُکمل۔ آز چھِو تُہۍ وٕچھان زِ آز کوٗتاہ سخت چھُ گوٚمُت أکِس غریٖبَس خٲطرٕ نِکاح کَرُن۔ بِچارَس چھُنہٕ کانٛہہ دِوان نِکاح تہِ کِہیٖنۍ، کیٛازِکہِ سُہ چھُ آسان غریٖب۔ مگر اگر أسۍ یِتھَے کٲٹھۍ روزو سونٛچان، تیٚلہِ پیٚمو أسۍ سٲری یِتھَے کٲٹھۍ۔ کٕہٕنۍ تہِ ہیٚکہِ نہٕ برونٛٹھ پٔکِتھ۔ آز چھُ یوٗتاہ ٹٮ۪نشَن تہٕ ڈِپرٛٮ۪شَن آسان، کٲنٛسے چھُنہٕ فِکرِ تَران زِ ٲخٕر سۄے کَرِ تہٕ کَرِ کیٛاہ۔ پَتہٕ چھِ اَوَے گژھان سٲری مُبتلا یِمَن ڈرٛگزَن منٛز، یَتھ چرسَس کُن تہٕ اَتھ شرابَس کُن۔ پَتہٕ چھِ أسی وَنان زِ یہِ سوسایٹی چھِ آز گٔمٕژ خراب۔ اَسہِ پَزِ پرٛٮ۪تھ کٲنٛسہِ ہیٚلٕپ کَرٕنۍ، مدد کَرٕنۍ اَکھ أکِس، تیٚلے پَکو أسۍ برونٛٹھ کُن۔ تھٲیِو پَنُن خیال، بِہِو خۄدایَس حوالہٕ، بیٚیہِ ؤنۍزیو کوٚمٮ۪نٛٹ بۄکسَن منٛز زِ تۄہہِ کیُتھ باسیو یہِ ڈرامہ۔